السلام علیکم۔ یُس اَسہِ أزیُک ویٖڈیو چھُ، یَتھ پٮ۪ٹھ اَسہِ آز رِیَکشَن دِنۍ چھےٚ، یہِ ویٖڈیو وٕچھزیو فُل، تِکیٛازِ تُہۍ وٕچھِو یہِ کوٗر کِتھ پٲٹھۍ چھےٚ تِلاوت کران۔ تِلاوتٕے یوت نہٕ کینٛہہ، بلکہِ أمِس کیٛاہ آواز چھےٚ، أہٕنٛز آواز اگر وٕچھِو تُہۍ گۄڈٕ ویٖڈیو، دِل دِتھ وٕچھزیو یہِ ویٖڈیو۔ والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، وۄنۍ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر، یہِ کُس سوٗر اوس، اَتھ سوٗرہ مُبارکَس کیٛاہ ناو اوس۔ تُہۍ ؤنۍزیو مےٚ کومٮ۪نٛٹَن منٛز یہِ تہِ، کیٛاہ تۄہہِ چھُوا یہِ سوٗرہ مُبارک یاد کِنہٕ نہ۔ چلو دوستو، باقٕے اگر نہٕ چینل چھو سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ باقٕے اللہ حافظ۔